من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله تعالى وتبارك في الفرقان المجيد والقرآن العظيم. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا. اللهم ارحمنا يا رحمن، ارحم حالنا وارحم عيالنا وارحم أولادنا وارحم مسلمين في كل مقام. اللهم يا ستار استر عيوبنا واشرح صدورنا ويسر أمورنا وحصل مرادنا. اللهم يا قاضي الحاجات اقض حاجاتنا. اللهم يا شافي الأمراض اشف أمراضنا. اللهم يا حلال المشكلات حل كل مشكلاتنا. اللهم يا دافع البليات ادفع بلياتنا. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم إني أعوذ بك من عذاب القبر ومن عذاب النار ومن فتنة المحيا والممات ومن شر فتنة المسيح الدجال. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. اللهم اغفر لنا ولوالدينا ولأمهاتنا ولإخواننا اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ تمام قسمٕکۍ حمد تہٕ ثنا، تمام قسمٕکۍ تعریف، تمہیدات تہٕ تہلیلات پننہِ زبٲنۍ اندر کینٛژھا الفاظ ادا کرنہٕ برونٛہہ اللہ تعالیٰ سٕنٛدۍ تمہیدات، تہلیلات، تسبیحات، تمجیدات پانس مٹہِ زانٕنۍ کہِ پرٛٮ۪تھ نصیحت تہٕ پرٛٮ۪تھ وصیت وِزِ پنٕنۍ مجلس شُبراوٕنۍ اللہ تعالیٰ سٕنٛدیو حمدو تہٕ ثناہو سۭتۍ۔ اور شوٗبوٕنۍ چھِ تِم لوٗکھ یِمن معرفت اللہ تعالیٰ سٕنٛزِ الوہیتٕچ، اللہ تعالیٰ سٕنٛدِ ربوبیتٕچ تہٕ اللہ تعالیٰ سٕنٛدٮ۪ن اسماء و صفتن، تِمن پٮ۪ٹھ ایمان، یقین، اور بیٚیہِ تھووُکھ ورد، ذکر، ذکر خیر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ واتنٲیِن سانہِ ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ بے شمار درود و سلام، درود و رحمت، درود و برکات بر ذات اقدس و اطہر سید البشر، سید الانبیاء، سید المرسلین، خاتم النبیین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدِ حمد تہٕ ثنا تہٕ درود سلام پتہٕ چھُس بہٕ زانان گۄڈٕنیتھ پیغمبر کریم صلی اللہ علیہ وسلمن ہُنٛد یہِ کلام، "من یشکر الناس فقد یشکر اللہ۔" واقعی چھُ واجب الاحترام سٲنۍ زٕ صدر تحصیل محمد افضل صٲب تہٕ گرامی قدر محمد ابراہیم صٲب، یِمن سۭتۍ واجب الاحترام صدر انتظامیہ تہٕ باقی سامعین حضراتو، اللہ تعالیٰ سٕنٛدِ فضل احسان سۭتۍ کوٚر اَسہِ اللہ تعالیٰ سٕنٛدِ مقدس کلامہِ ہُنٛد۔ اللہ تعالیٰ سُنٛد مقدس کلام چھُ سُہ سٲری کلام یِم رۄبن نٲزِل کٔرۍ پیغمبرانِ عظامن علیہم الصلوۃ والسلام۔ زبور، انجیل، صحف ابراہیم، صحف موسیٰ، یِم سٲری چھِ اللہ تعالیٰ ہن نٲزِل کٔرمٕتۍ پیغمبرانِ عظامن۔ دُنیہٕچو کِتابو تہٕ دُنیہٕکیو کلامو گٔے کتھ۔ دُنیہٕکٮ۪ن اِنسانن، دُنیہٕکِس فہمہٕ وٲلِس تہٕ عقلہِ وٲلِس سُنٛد، گاٹلہِ سُنٛد کلام، اَمِچ چھَنہٕ کتھ۔ بہٕ چھُس کتھ کران اللہ تعالیٰ ہن یِم نٲزِل چھِ کٔرمٕتۍ انبیاء کرامن پٮ۪ٹھ کِتابہٕ تہٕ صحفہٕ، یِمن أسۍ ونان چھِ زبور، انجیل، صحف ابراہیم، صحف موسیٰ۔ یِمن صحفن، یِمن کلامن تہٕ کِتابن اندر تہِ چھِ افضل کِتاب، مقدس کِتاب، سۄ گٔے قرآن مقدس۔ اکھ گٔے عام کِتاب، پرٛٮ۪تھ کِتابہِ چھُ پنُن پنُن ویلیو پننِس پننِس مقامس پٮ۪ٹھ۔ أسۍ ہیٚچھنٲے نہٕ اسلامن کٲنٛسہِ بے عزتی کرٕنۍ، سُہ اَسہِ پنُن آسہِ یا غٲر آسہِ۔ اسلامن دیُت معاشرٕ اکھ، یُس معاشرٕ عزت و وقار چھُ ہیٚچھناوان، یُس معاشرٕ ہمدردی چھُ ہیٚچھناوان، یُس معاشرٕ اکھ أکۍ سُنٛد عزت، اکھ أکۍ سُنٛد وقار، اکھ أکۍ سٕنٛدِ وقارُک محافظ چھُ۔ أسۍ چھِ سارنٕے کِتابن اعزاز دِوان، سُہ یُتھ لیکھن وول آسہِ، مگر ییٚلہِ سٲنِس ایٖمانس پٮ۪ٹھ واتہِ کتھ، امہِ ساتہٕ چھِ أسۍ دپان، دُنیہٕچن تمام کِتابن گٔیایہِ کتھ، نسا یِم رۄبن تہِ چھِ نٲزِل کرمٕژ کِتاب، یِمن ہٕنٛدۍ لوٗکھ وٕنکٮ۪ن دعویٰ دار موٗجوٗد چھِ، تِمن تہِ چھِ أسۍ ونان، تۄہہِ سارنٕے کِتابن اندر چھُ مُقدس کِتاب، سۄ گٔے قرآنِ مُقدس، یتھ رۄبن دِژ چیلنج، یتھ متعلق رۄبن کوٚر عرشہِ پٮ۪ٹھ چیلنج، ییٚلہِ حض بہٕ یہِ نٲزِل کرٕ، اتہِ چھِ شعراہن ہٕنٛدۍ کلام، اتہِ چھِ خطیبن ہٕنٛدۍ کلام، اتہِ چھِ مواعظن ہُنٛد وعظ، اتہِ چھُ مکہ کِس حرمہٕ کِس رٲچھ کرن والٮ۪ن ہُنٛد، سقایت الحاجن ہُنٛد کلام۔ اتہِ حض ہیٚکہِ چیلنج گٔژھِتھ، مگر رۄب چھُ امہِ برونٛہٕے دِوان چیلنج، ان کنتم، اے لوٗکو، اگر تۄہہِ شک چھُو باسان یتھ قرآنِ مجیدس متعلق، فأتوا بسورة من مثله، آپ سب جمع ہو جاؤ اور قرآن کا ایک آیہ، ایک سورہ لا کے پیش کرو، نہیں کر سکتے ہو، نہیں کر سکتے، سب جمع ہو کے بھی۔ امہِ مُقدس کِتابہِ ہُنٛد، امہِ معزز کِتابہِ اندر کرِ اسہِ مُقدس ترٛےٚ آیے کریم تلاوت، یِم تۄہہِ سارنٕے چھِو یاد۔ یتھ سورس أسۍ ونان چھِ سورۃ الماعون۔ یہِ چھُ 30مہِ سپارِ۔ غٲلباً آسہِ 117ہٲیِم سورہ، مُسلمانس گژھِ پتہ آسٕنۍ۔ مگر کس یۄس اسہِ موٗجوٗد کِتاب قرآنِ مجیٖد چھِ برونٛہہ کَنہِ، اتھ یۄس ترتیٖب چھِ، امہِ کہِ ترتیٖبہِ 114 سورن اندر آسہِ یہِ، انشاءاللہ آسہِ، چھُ انشاءاللہ 107ہِم سورہ، سورۃ الماعون۔ ترتیٖب یۄس نزولی ترتیٖب چھِ، یہِ چھِ موٗجوٗدٕ ترتیٖب۔ قرآنس چھِ زٕ ترتیٖبہٕ۔ اکھ یۄس اسہِ موٗجوٗدٕ ترتیٖب چھِ، اتھ پٮ۪ٹھ چھُ اختلاف، مگر راجح چھُ مفسرین کرامن نِش کہِ نسا یہِ تہِ ہسا چھِ توقیفی، یہِ تہِ ٲس رۄبنٕے ؤنۍمٕژ یہِ ترتیٖب۔ بیٛاکھ گٔے یۄس نزول، یۄس نٲزِل گٔے سۄ ترتیٖب۔ مطلب، تۄہہِ آسِوٕ بوٗزمُت، مختصر پیاناو بہٕ یاد۔ ؤنِو، قرآنِ مجیدُک کُس آیہِ گوٚو گۄڈٕنیتھ نٲزِل؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ أسۍ چھا وانٛگُن کِنہٕ کھۄڈوٕنۍ؟ أسۍ کتہِ؟ کتہِ وانٛگُن؟ مسجد منٛز۔ ییٚتی چھِوا؟ ؤنِو، کُس آیہِ گوٚو گۄڈٕنیتھ نٲزِل؟ ہے، أسۍ ہے چھِ اہلِ حدیث۔ کیٛاہ گوٚو نٲزِل؟ عجیٖب چھِ یہِ کتھ۔ اگر أسۍ ونو، ہے، سُہ حروف تہجی، گۄڈٕ خبر اہلِ حدیثن چھا یاد؟ حروف تہجی کم گٔے؟ ہے، ہے، أسۍ چھِنہٕ حض پران الف، با، تا، ثا، جیم، حا، اتھ کیٛاہ چھِ ونان؟ حروف تہجی۔ قرآن پرن والیو، قرآن چھُ حروف تہجیَن پٮ۪ٹھ مشتمل۔ ییٚلہِ أسۍ اندر گژھو، أسۍ چھِ ونان لوٗکھ، اکھ جماعت اکھ، سۄ دپان، ہے، اہلِ حدیث چھُنہٕ قرآن ٹھیٖک پران، مگر پرابلم چھِ اَسہِ، پٔزۍ پٲٹھۍ أسۍ چھِنہٕ درس گاہن سنان۔ حروف تہجیو چھُ شروع گژھان، بہرحال، یِم چھِ 28، کٔژ چھِ؟ مگر تُہۍ ہیٚکنو کُنہِ ساتہٕ سوال گٔژھِتھ، یِم چھِ 29۔ یِم چھِنہٕ 28 کینٛہہ، یِم چھِ 28 تہِ تہٕ 29۔ اتھ گٔے، أکۍ دوٚپ، یہِ ہسا چھُ 28، تِمو دوٚپ، الف تہٕ ہمزہ چھُ اکُے، بیٚیہِ دوٚپ، نہ، الف چھُ الگ تہٕ ہمزہ چھُ الگ، لہذا گٔے یِم، کٔژ گٔے؟ 29۔ وۄنۍ ییٚلہِ أسۍ کرو، بہرحال، 28 چھِ یا 29، یِمن چھُ حروف تہجی چھُ گژھان الفہٕ سۭتۍ شروع۔ کمہِ سۭتۍ؟ الفہٕ سۭتۍ۔ اگر کانٛہہ دپہِ، نسا، ہے، ییٚلہِ تٔمِس دپو حروف تہجی بوزناو، سُہ بوزناوِ گۄڈٕ جیم، ادٕ بوزناوِ با۔ أمِس دپو، ژےٚ کوٚرُتھ غلط کِنہٕ ٹھیٖک؟ کیٛاہ دپوس؟ کیٛاہ دپوس؟ غلط۔ ٹھیٖک؟ اتھ پٮ۪ٹھ چھُ تۄہہِ ٹھیٖک؟ رۄبن کوٚر نٲزِل گۄڈٕنیتھ اقرا۔ جبریل آو، یورٕ فرمووُکھ، ما انا بقارئ، أسۍ چھِنہٕ پرن وٲلۍ۔ ما انا بقارئ۔ بیٚیہِ فرمووُس، اقرا۔ ترٛیٚیِمہِ لٹہِ تہِ اقرا۔ مےٚ چھِ کتھ بدل سمجھاوٕنۍ۔ گۄڈٕنیُک آیت سپدیو نٲزِل اقرا، مگر ییٚلہِ قرآن وٕچھن، أسۍ وٕچھن گۄڈٕنیُک سوٗرٕ۔ کیٛاہ پرن؟ سورۃ، ہے، کیٛاہ حض چھُ قرآنُک گۄڈٕنیُک سوٗرٕ؟ سورۃ الفاتحہ۔ أسۍ چھِ پران الحمد للہ رب، ییٚلہِ زن نٲزِل کوٚر یہِ رۄبن گۄڈٕ یہِ کُس؟ اقرا۔ کیٛاہ گوٚژھ آسُن گۄڈٕنیتھ وۄنۍ؟ گوٚژھ نا آسُن۔ مگر تُہۍ چھُوا زانٛہہ وُنِس تام وُچھمُت گرِ قرآن، یتھ قرآنس منٛز گۄڈٕ وُچھو سورۃ العلقٕکۍ آیہِ؟ نہ۔ اسہِ نِش چھُ موجود عثمان صحف، تتھ اندر چھِ ترتیب یِہوٚے، اوے چھُ علماء مفسرین لیکھان، نسا یہِ تہِ ٲس توقیفی، یتھ یہِ گٔے موجود اکھ ترتیب، بیاکھ ترتیب چھِ یتھ أسۍ ونان چھِ نزولی ترتیب، تتھ اندر یُس گۄڈٕنِکۍ آیہِ چھِ گٔمٕتۍ نٲزِل، تِم گٔے اقرا۔ ییٚلہِ تتھ ترتیبس پٮ۪ٹھ أسۍ وٕچھو، تیٚلہِ چھُ سورۃ الماعون 17ہِم سورٕ۔ کٔژِم؟ موجودٕ ترتیب کٔژِم سورٕ؟ گوٚو مٔشِتھ۔ 107۔ کُل کۭتیاہ قرآنس سورٕ؟ موجودٕ ترتیب یہِ اَسہِ وٕنکٮ۪ن قرآن ہاوان چھُ۔ بہرحال، بحث کرن وٲلۍ چھِنہٕ أسۍ تِم، اتھ پٮ۪ٹھ کیازِ چھِ، کِتھ پٲٹھۍ چھِ۔ أسۍ دپو، یہِ اَسہِ موجود چھُ، اتھ اندر چھِ 114، 107ہِم سورٕ چھُ سورۃ الماعون۔ نزولی ترتیبس پٮ۪ٹھ چھُ یہِ 17ہِم سورٕ۔ کٔژِم؟ 17ہِم سورٕ۔ ییٚلہِ أسۍ وٕچھو، یہِ چھُ 17ہِم سورٕ، تیٚلہِ چھُ سورٕ اورَے ونان، بہٕ چھُس نٲزِل گوٚمُت مکۃ المکرمہس اندر۔ ؤنِو، ہیٚکیٛاہ یہِ گٔژھِتھ؟ ہیٚکہِ گٔژھِتھ۔ گۄڈٕنیُک سورٕ یُس اقرا گوٚو، اگر کانٛہہ دَپہِ، اقرا باسم ربک الذی چھُ مدیٖنس منٛز نٲزِل گوٚمُت، سُہ چھا ٹھیٖک وَنان کِنہٕ غلط؟ سُہ کیٛازِ وَنان غلط؟ نہ، کیٛازِ گوٚو؟ دَپُس، ہو ناو، ژےٚ ووٚنُتھ اَمہِ موٗجوٗب غلط، کیٛازِ ییٚلہِ نبوت آیہِ، تَمہِ ساتہٕ ٲسۍ مکۃ المکرمہس اندر غارِ حرا پٮ۪ٹھ واپس یِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ غارِ حرا نسا چھِ مدیٖنس اندر، یہِ ہسا چھِ کتہِ؟ مکس منٛز۔ اوے چھِ علماء دپان ہجرت برونٛہہ یِم سٲری سورٕ نٲزِل سپٕدۍ، تِمن چھِ ونان مکی، اور ہجرت پتہٕ یِم سورٕ نٲزِل گٔے، تِمن چھِ ونان مدنی۔ وۄنۍ گوٚو ہجرت برونٛہہ ییٚلہِ گۄڈٕنِکیو سورو منٛز چھُ سورۃ الماعون، تیٚلہِ کتہِ چھُ یہِ نٲزِل گوٚمُت؟ تیٚلہِ چھُنہ سیوٚدُے عقل مکس اندر، مگر اتھ پٮ۪ٹھ گوٚو اختلاف۔ اتھ پٮ۪ٹھ گوٚو علماہن اختلاف، مفسرن۔ تِمو دوٚپ، چوٗنٛکہِ مکُک یُس اول دور اوس، امہِ دۄہ ٲس نہٕ نٮ۪ماز فرض، امہِ دۄہ ٲس نہٕ نٮ۪ماز فرض۔ یاد تھٲیزیو، کُنہِ ساتہٕ بوزناوہو پتہٕ بہٕ یہِ۔ فرمووُکھ، یِمو دوٚپ، امہِ ساتہٕ نسا ٲس نٮ۪ماز فرض کینٛہہ۔ نٮ۪ماز گٔے فرض کر؟ ییٚلہِ معراج کھوٚت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ لگ بگ 10 ؤری پتھ مکہٕ کِس اختتٲمی زندگی منٛز، مگر سورہ چھُ گۄڈَے گوٚمُت نٲزِل۔ ییٚلہِ نہٕ نٮ۪ماز ٲسٕے، تیٚلہِ کتہِ دَپہِ رب العالمین اتھ سورس اندر، فویل للمصلین الذین هم عن صلاتهم ساہون۔ وول ٲسِن تِمن نٮ۪مازن، ہا بے خبر نٮ۪مازا، ژٕ ہا چھُکھ سجدٕ ریز سپدِتھ، امہِ باوجود ژےٚ چھے نہٕ پننہِ نٮ۪مازِ ہٕنٛز خبر۔ اتھ نٮ۪مازِ ہا چھُے بد دعا کران عرشہِ پٮ۪ٹھ رب العالمین۔ ییٚلہِ نہٕ وۄنۍ نٮ۪مازٕے، رۄب کیٛازِ وَنان اَتہِ تیٚلہِ فویل للمصلین؟ وۄنۍ حض ووٚنوٕ تۄہہِ، ہے، یہِ چھُ وۄنۍ مکی، وۄنۍ ووٚن مےٚ مکُک، بیٚیہِ چھُ اول دورس منٛز، مگر نٮ۪ماز چھِ مدیٖنس کُن گژھن وِزِ نٲزِل گٔمٕژ، معراجس پٮ۪ٹھ آیہِ فرض نٮ۪ماز کرنہٕ۔ وۄنۍ دوٚپ علماہو، دوٚپُکھ، یِم ترٛےٚ آیہِ گۄڈٕنِکۍ چھِ، یِم ترٛےٚ آیہِ ہسا چھِ اتفاقاً مکۃ المکرمٕکۍ اول دور۔ گوٚو اول دورس اندر یِم ترٛےٚ آیہِ نٲزِل چھِ یتھ پٮ۪ٹھ اتفاق، تِمے کرِ اَسہِ تلاوت، یتھ منٛز رۄب دپان، ارأیت الذی یکذب بالدین۔ کیا آپ نے جھٹلانے والوں کو دیکھا؟ کیا جھٹلانے والا یوم الدین؟ ایک دن آئے گا جب ساری انسانیت کو کھڑا ہونا ہوگا۔ ژےٚ وُچھتھا سُہ یُس اتھ دۄہس جُٹلاون وول چھُ، اتھ قیامتس جُٹلاون وول چھُ، اتھ قیامتس منکر چھُ، اتھ قیامتس انکار کرن وول چھُ، یا رسول اللہ۔ کیٛاہ ترتیب دِژ رۄبن، واللہ، واللہ العظیم۔ ییٚلہِ قرآنِ مجید کِس أکِس أکِس آیس چھِنہ پران، انسان چھُ دپان، بہٕ کوٗتاہ ونہٕ تہٕ بہٕ کوٗتاہ کرٕ حٲصِل امہِ منٛز۔ وٕنہِ ییٚلہِ اجتماع اوس شروٗع گژھنَے، بہٕ اوسُس ہوٚتھَس بِہِتھ، بہٕ اوسُس أکِس بٔڑِس مُفسِر سُنٛد تفسیٖر پران۔ اتھ آیس اندر کِتھ پٲٹھۍ چھُ امہِ ساتہٕ معاشرٕ، کتھ بُنیادس پٮ۪ٹھ چھُ تعمیٖر کوٚرمُت پروردگارِ عالمیٖن۔ وٕچھِو، رۄب چھُ دپان، کیٛاہ تُہۍ وٕچھوا یہِ جُٹلاون وول یوم الدیٖنس کُس چھُ؟ أرأيت الذي يكذب بالدين۔ کیٛاہ تُہۍ چھِوا زانان، کیٛاہ تُہۍ چھِوا وٕچھمُت سُہ اِنسان، یُس اِنسان قیامتس جُٹلاون وول، روزِ جزاہس جُٹلاون وول، یا رسول اللہ؟ پتہٕ دوٚپ رۄبن، گۄڈٕ دوٚپُن، تُہۍ چھِوا پتہ؟ وۄنۍ دوٚپ رۄبنٕے، محض بٔرِو غم، ؤلِو تُہۍ کٔرِو تٔمۍ سٕنٛز نِشاندِہی قیامت کِس صُبحس تام۔ کُس آسہِ؟ أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم۔ یہ وہ قیامت کو جھٹلانے والا ہے جو یتیم کو دھکا دیتا ہے۔ یُس یتیمس بے عزت کرن وول حض چھُ، یُس یتیمس نِچ نظرِ وٕچھن وول چھُ۔ ولا يحض على طعام المسكين۔ اور یہ قیامت کو جھٹلانے والا وہ ہے جو مسکین کو بے عزت کرتا ہے، جو مسکین پہ گھمنڈی دکھاتا ہے، جو مسکین کو اپنے ساتھ چلنے نہیں دیتا ہے، جو مسکین کے ساتھ معاشرتی معاملات نہیں نبھاتا ہے، وہ معاشرے میں جا کے مسکین اور غریب کو دھکے دیتا ہے۔ یہِ نہ حض چھُ غریٖبس دِوان دَکہٕ، یہِ نہ حض چھُ یتیٖمس دِوان دَکہٕ، یہِ نہ حض چھُ مُفلِسس دَکہٕ دِوان، یہِ نہ حض چھُ پتھر پیٚمتِس دَکہٕ دِوان، یہِ حض چھُ ٲخرتس اِنکار کران، یا رسول اللہ۔ لگہٕ ہا أمِس رب العالمیٖنس، ییٚمۍ یہِ معاشرٕ تعمیٖر کوٚر۔ اگر أسۍ ونو، ہے، یہِ چھُ آخرتُک ذِکِر، ترٛٮ۪ن چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ اوس مکس دعوت شروٗع۔ اکھ، گۄڈٕنیُک توحیٖد۔ کیٛاہ اوس؟ گۄڈٕنیتھ کیٛاہ اوس؟ توحیٖد۔ مگر توحیٖدس منٛز ٲس گۄڈٕنیتھ دعوت ٲس الوٗہیت، ربوٗبیت نہٕ۔ کیٛازِ؟ تِم ٲسۍ مانان رۄب۔ ؤنِو، نبی علیہ الصلوۃ والسلام سٕنٛدِ نبوت برونٛہہ اوسا خانہ کعبہ موٗجوٗد؟ اوسا موٗجوٗد؟ اوس نا موٗجوٗد؟ اتہِ ٲسیا نماز، اتہِ ٲسیا طواف کران؟ کران ٲسۍ۔ کانٛہہ ما ونہِ ہے کرنٕے ٲسۍ نہٕ، کران ٲسۍ۔ جس مکۃ المکرمہ، جس کعبے کے صحن میں نبی علیہ الصلوۃ والسلام، جس صفا کی پہاڑی پر محمد رسول اللہ صلی اللہ علیہ وسلم نے سب سے پہلے کہا، یا ایھا الناس قولوا لا الہ الا اللہ، وہ سننے والے، اس کعبے کے طواف کرنے والے تھے۔ وہ اللہ کو مانتے تھے، مگر ربوبیت ٲسۍ تِم مانان، تِم ٲسۍ نہٕ الوہیت مانان۔ تِمن ٲسۍ قرآن مجید گواہ، پرٛژھ حض یا رسول اللہ صلی اللہ علیہ وسلم یِمن، یہ آسمانوں کا پیدا کرنے والا کون ہے؟ آج بھی مولوی یہ بتا رہے ہیں، ہے یِم کیازِ چھِ اَسہِ شرک ونان؟ ہے یِم کیازِ ٲسۍ ونان یِم چھِ شرک کران؟ سن لو، یہ کعبے کے متولی تھے، اللہ نے انہیں کہا تھا، جعلتم سقایۃ الحاج و عمارۃ المسجد الحرام۔ یہ حاجیوں کو پانی پلانے والے اور کعبہ کے دیواروں کی محافظ تھے۔ یہ سورہ توبہ، جعلتم سقایۃ الحاج و عمارۃ المسجد الحرام۔ یہ تو اللہ کو مانتے تھے، مگر ربوبیت، الوہیت نہیں مانتے تھے۔ یِم ٲسۍ الوہیت تہِ مانان، مگر شرک اتھ اندر۔ یِم ٲسۍ دپان، نہ سا، ہُمِس تام تہِ أڑہنا تہٕ ہُمِس تام تہِ أڑہنا۔ لہذا ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم دُنیاہس یہِ حض یہِ نبوتُک اعلان گوٚو، اتہِ آیہِ نہٕ ربوبیتٕچ دعوت، اتہِ آیہِ پیش کرنہٕ دعوت الوہیت کہ ایک اللہ ہے۔ اتہِ آیہِ پیش کرنہٕ دعوت، ان صلاتی و نسکی و محیای و مماتی للہ رب۔ اتہِ آو نہٕ وننہٕ، ہے، زٔمیٖن کٔمۍ بنوو؟ تِمے ٲسۍ گۄڈے مانان رۄبن۔ تِمن ٲسۍ دپان، ہے، آسمان کٔمۍ بنوو؟ تِم ٲسۍ گۄڈے دپان، یہِ چھُ بنوومُت رۄبن۔ اتھ پٮ۪ٹھ نہ اختلافٕے، اتھ پٮ۪ٹھ چھُنہٕ اختلاف۔ اتھ پٮ۪ٹھ چھُ اختلاف، ییٚلہِ غٲر چھِنہ دپان غٲر، ہتا تُہۍ کیٛازِ چھِو پٔتلٮ۪ن جُکان؟ دپان، یہِ چھِ سِمت اَسہِ۔ تِم چھِ دپان، یہِ چھِ اَسہِ سِمت، واللہ، ہے، نا سُہ کُنُے، تٔمی بنوو سورُے۔ اکھا ونان اللہ، بیٛاکھا ونان بیٛاکھا، بیٛاکھا ونان بیٛاکھا۔ غلط ہے، غلط ہے۔ کس نے کہا ہے محمد عربی علیہ الصلوۃ والسلام نے غیر معبودان باطلوں کو اپنے پیروں تلے روند دیا اور ایک اللہ واحد کی بندگی کرنے کا حکم ملا؟ ان صلاتی و نسکی و محیای و مماتی للہ۔ اللہ نے ہمیں بندگی کرنے کا حکم دیا، طریقہ رسول کریم علیہ الصلوۃ۔ ییٚتہِ دوٚپ رۄبن، ییٚتہِ دوٚپ رۄبن، آپ پر حج فرض ہے، آپ پر حج فرض ہے، حج فرض ہے، مگر جس کے پاس استطاعت نہیں ہے، سُہ مہٕ مٲرِن پان، تٔمِس چھُنہٕ حج فرض۔ افسوس ہے مسلمانوں پر، افسوس ہے کہ ایک ہمارا کلمہ پڑھنے والا جا کے اجمیر سے اپنا سفر کر کے اجمیر پہ اعلان کرتا ہے، سون حج چھُ یِہوٚے۔ نعوذ باللہ ثم نعوذ باللہ۔ ہتو مدینۃ الطیبہس اندر ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، جس مدینے میں آپ کے قدم مبارک پڑ گئے، اللہ نے اس مدینے شہر کی قسم کھا لی۔ اللہ نے جس مدینے میں آپ کا تشریف اشرف ہوا، اس مدینہ کا، اس یثرب کا نام بدل کر مدینۃ الطیبہ پڑ گیا۔ یتھ مدینۃ الطیبہ کِس مسجد نبوی کِس زیارتس پٮ۪ٹھ أسۍ سٲری چھِ لاران۔ سہلٕے اوس تتھ مسجد نبویس کرِہن طواف، دپہن یِہوٚے گوٚو حج۔ کوٚرا رسول کریٖمن سٕنٛز؟ ہیو تمنا ہا کوٚرُکھ، ہیو 10 ؤرین ہا ژوٗکھ لڑٲے۔ امہِ پتہٕ گٔے حج کرنہِ کور، یتھ أسۍ ونان حجۃ الوداع۔ اکُے حج کوٚر رسول اکرمن صلی اللہ علیہ وسلم، یتھ أسۍ ونان چھِ حجۃ الوداع۔ محمد عربی علیہ الصلوۃ والسلامس تام مدینس منٛز حاجت، ژےٚ کتہِ یی اجمیر؟ وۄنۍ اوس چون سہلٕے، ژٕ چھُکھ ببانگہِ دۄہل ونان یہِ کتھ۔ یتھ رۄبن، یتھ نبیو فرموو، بنی الاسلام علی خمس، شہادت ان لا الہ الا اللہ وان محمد رسول اللہ، اقم الصلاۃ، ایتاء الزکوٰۃ، وصوم رمضان، وحج البیت، مگر سۭتۍ من استطاع الیہ سبیلا۔ اگر آپ کو، ژےٚ چھے نہٕ سکت تہٕ استطاعت مکۃ المکرمس واتنس، کٕہٕنۍ چھُنہٕ پرواے، مگر استطاعت کے باوجود، استطاعت پر جب آپ نکلو گے، کعبہ کے صحن میں پہنچ کر اگر آپ طواف کر کے یہ سوچو گے کہ میں اس کعبہ کی بندگی کر رہے ہو، پھر بھی آپ غلط ہو۔ کعبس منٛز وٲتِتھ، کعبس منٛز سجدٕ ترٲوِتھ، اگر دوٚپُتھ، بہٕ چھُس یتھ کعبس بندگی کران، شرک تہٕ کفر۔ قرآن دپان، فلیعبدوا رب ھذا، فلیعبدوا، میں اس اللہ کی بندگی کر رہا ہوں، بندگی کس کے کر رہے ہو آپ؟ اس کعبے کی بندگی، اجمیر کس، تٔمِس بِچٲرِس نَے ناوٕے ییٚتہِ۔ یہِ دَپان رۄب، دَپان کعبس منٛز اَژِتھ صحنس منٛز طواف کرن والٮ۪ن ہاو حض اشار، فلیعبدوا رب ھذا، میں اس کعبے کی بندگی نہیں کرتا، میں اللہ کی بندگی کر رہا ہوں۔ بہرحال، گۄڈٕنِچ دعوت کٔرٕکھ پیش کۄس؟ توحید، مگر توحید الوہیت۔ اتھ سۭتۍ ٲس رسالت محمد رسول اللہ، ترٛیٚیِم ٲس عقیدہ آخرت۔ تُہۍ ؤنۍتو مےٚ، یتیٖمس تہٕ آخرتس کیٛاہ جوڑ؟ مسکیٖنس تہٕ آخرتس کیٛاہ جوڑ؟ بظٲہر نہٕ یِوان سمجھ۔ مےٚ آو نہٕ گۄڈٕ یہِ ان پڑھس، کم علمس پتہٕے۔ مےٚ دوٚپ، پتہ یہِ کیٛاہ جوڑا؟ مگر لگہٕ ہا رۄبس، لگہٕ ہا پروردگار عالمین سٕنٛدِس رحمتس۔ اصل اوس اتہِ معاشرس منٛز یتیٖمس یِوان بے وقری کرنہٕ۔ اصل اوس اتہِ معاشرس منٛز مسکیٖن یِوان بٔنِم طبقہٕ ماننہٕ۔ اصل اوس اتہِ معاشرس منٛز سٮ۪ٹھاہ بے وقری تہٕ بے عزتی یِوان کرنہٕ یتیٖمس۔ یتیٖم سُنٛد ناوٕے اوس نہٕ۔ مسکیٖنس ٲسۍ نہٕ دِوان بسنَے۔ مفلسس ٲس نہٕ جایے اتہِ۔ اللہ تعالیٰ ہن کوٚر تعمیٖر یہِ معاشرٕ۔ أمۍ رلوو مُسلمانن ہُنٛد عقیٖدے آخرت اتھ سۭتۍ۔ دَیو، ییٚتہِ دِیِو غریٖبس دَکہٕ، تُہۍ دِیِو حشرس منٛز دَکہٕ پروردگارِ۔ یہِ پھسے نا کۄنٛز۔ یہِ چھُ ونان تتھ قُلفس، ییٚلہِ اتھ یِتھ پٲٹھۍ دِمو، سُہ گژھِ قُلُف یَلہٕ۔ أمۍ رۄبن تھٲو اتھ کۄنٛز ترٲیِتھ۔ کتہِ؟ دوٚپنکھ، ٲخرتس اوٚنوٕ ایمان؟ اوٚنوا؟ اہن حظ، اوٚن ایمان۔ تعلیٖمے بوٗز رسوٗلِ کریٖم صلی اللہ علیہ وسلمس، ییٚتہِ عقیٖدے توحیٖد، ییٚتہِ عقیٖدے رسالت، تتہِ حظ عقیٖدے آخرت تہِ۔ کۄنٛز ترٲوِس۔ دوٚپنکھ، مگر سۭتۍ تھٲیِو یاد، وۄنۍ چھُ سُے ٲخرتس پٮ۪ٹھ ایمان انن وول، ییٚمۍ ایمان اوٚن ٲخرتس پٮ۪ٹھ، سُہ دِیِن یتیٖمس دَکہٕ، سُہ دِیِن مسکیٖنس دَکہٕ۔ وَن حظ ژٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ کتہِ گوٚو وۄنۍ نٲزِل یہِ؟ مکۃ المکرمہس اندر۔ ہاے لگہٕ ہا محمد عربی علیہ الصلوۃ والسلام۔ چھِنہ دپان عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس پرٛژھُکھ، کیُتھ اوس رسول کریم صلی اللہ علیہ وسلم؟ فرمون تِمو دوٚپ، ہے، ییٚمِس وٕچھُن آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ ژھٲرِن، سورُے قرآن پاک چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یہِ گوٚو مکس منٛز نٲزِل۔ ہجرت کٔر رسول اکرمن صلی اللہ علیہ وسلم۔ وٲتۍ کوٚت؟ مدینہ طیبہ۔ اول دور یہودین ہُنٛد اکھ عالم، یُس وۄنۍ صحابہٕ بنیو، أمِس چھُ ناو عبداللہ بن سلام رضی اللہ تعالیٰ۔ یہِ اوس یہودین بوٚڑ عالم۔ أمِس ٲسۍ یہوٗدۍ ونان، ہے، یہِ ہسا چھُ سیدنا وابن سیدنا، اعلمنا وابن اعلمنا۔ یہِ ہسا چھُ سون سید، سٲنِس سیدٕ سُنٛد اولاد۔ یہِ ہسا چھُ سون عٲلِم، سٲنِس عٲلمہٕ سُنٛد اولاد۔ أمِس ٲسۍ سٮ۪ٹھاہ وقار کران۔ أمۍ ٲس توراتس منٛز پٔرمٕژ رسول کریم علیہ الصلوۃ والسلام سٕنٛز سیرت مقدس۔ أمۍ ٲس پٔرمٕژ نشان محمد عربی علیہ الصلوۃ والسلام، مگر موقعہٕ اوس نہٕ مکس یِنس آمُت زانٛہہ۔ أمۍ بوٗز شیٚچھ، ہے، ہجرت کٔر رسول رحمتن صلی اللہ علیہ وسلم۔ لوٗکھ چھِ گژھان، لوٗکھ گٔے دوران دوران، لوٗکھ گٔے مسرتو تہٕ خوشیو سۭتۍ لبریز، پننِس پانس پٮ۪ٹھ نہٕ قابوٗوٕے۔ امہِ پتہٕ چھُ واتان جوک در جوک، ملاقات چھُ سپدان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترمذی کہِ حوالہٕ صحیح حدیث مبارک فرماوان، لوٗکھ چھِ جوک در جوک یِوان مسرتو سۭتۍ، خوشیو سۭتۍ لبریز، صبرس نہٕ قابوٗوٕے۔ انصٲرۍ یِم تتہِ بسن وٲلۍ ٲسۍ، یِم اوس تہٕ خزرج کٮ۪ن دۄن قبیلن منٛز ٲسۍ، یِمو ژھُن اوس تہِ ترٲیِتھ ناو، خزرج تہِ ناو ترٲیِتھ، یِم چھِ دوران، ہے، آفتابِ نبوت آو، ہجرت کٔرِتھ آے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، عبداللہ بن سلام، یہِ چھُ یہوٗدی وٕنۍ، دپان، میٲنۍ دِلن تہِ دوٚپ، ہے عبداللہ، ژےٚ چھُتھ پوٚرمُت توراتس اندر، ژٕ کیازِ پتھٕے بِہِتھ؟ بہٕ تہِ گوس لبریز، بہٕ تہِ گوس قابوٗ نِش نٮ۪بر، بہٕ تہِ گوس بے صبر تہٕ دروڑیوس۔ بہٕ تہِ کرٕ ملاقات رسول کریمن سۭتۍ صلی اللہ علیہ وسلم۔ دپان، ییٚلہِ بہٕ تہِ ووتُس، اما دوٗری پیٚیَم نظر، سُہ ہا اَتہِ چھِ یار بِہِتھ، تِم تہِ یِمو عقبہ ثانیَس نِش ٲس بیعت کٔرمٕژ، عقبہ اولیٰ ہس منٛز تہِ ٲس بیعت کٔرمٕژ، ترٛٲیِو تُہۍ مکۃ المکرمہ، وٲتِو مدینہ طیبہ۔ مکٕکۍ لوٗکھ چھِ تکلیف دِوان، أسۍ حظ دِمو مدینس اندر تُہۍ جاے یا رسول اللہ۔ تِم تہِ چھِ سۭتی، امہِ بغٲر یِم مصعب بن عمیر سٕنٛدِ دعوتہٕ سۭتۍ ٲسۍ۔ میانیو مسلمان بایو، ماجو، ہمشیرو، حنفیو، اہل حدیثو، جماعت اسلامیو، تُہۍ یِم چھِو تِم مسلمان ناو تھاون والیو، تُہۍ ٲسۍزیو پران کیُتھ نِندٕ بون اوس مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ مصعب بن عمیر یِمن وتن پکان اوس، دپان وتہٕ گٔژھِتھ اوس 2 دۄہ تہِ گژھان، 3 دۄہ تہِ گژھان۔ ییٚلہِ بیٛاکھ نفر اوس اپٲرۍ پکان، تندِ تٔمِس اوس مُشُک یِوان عطرِ ہُنٛد، سُہ اوس دپان، راتھ چھُ یپٲرۍ پوٚکمُت مصعب بن عمیر رضی اللہ تعالیٰ۔ مگر ییٚلہِ گُزریو، ییٚلہِ جنگِ اُحدس منٛز جان کوٚرُن فدا، یار آیہِ مصعب حض آمُت شہیٖد کرنہٕ، وۄنۍ حض دِمہٕ ہاو کفن مصعب بن عمیرس۔ ادٕ دیٖہُس۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے سوزاوان مکہٕ پٮ۪ٹھ گۄڈٕنیُک داعی بٔنِتھ مدینۃ الطیبہس کُن، ییٚمۍ تُہنٛز وتہٕ ہموار کرِ، ییٚمۍ تُہنٛدِ دعوت مؤثر بنٲو۔ از حض دِمہٕ ہاو تٔمِس کفن، مگر کفن ٹُکرٕ حض ییٚلہِ سرِ مبارکس کھالن، پایے مقدس روزن نٔنی یا رسول اللہ۔ وۄنۍ ییٚلہِ پایے مقدسن کُن ترٛاوان، سرِ مبارک روزان نوٚنُے۔ یار چھِس دپان، نُندٕ بٲے مصعب بن عمیرس، تھٲیِو سرِ مبارکس یہِ کفن، بۄنہٕ ترٛٲیِو گاسہٕ تہٕ یِتھے پٲٹھۍ کٔرِہُن میون نُندٕ بوے مصعب بن عمیر دفن۔ أمِس چھُ رٲزۍ محمد رسول اللہ۔ اہنٛدِ دعوتہٕ سۭتۍ ٲسۍ نا أڑۍ مُتٲثِر گٔمٕتۍ۔ دَپان، یِم تہِ آسۍ، عبداللہ بن سلام دَپان، مےٚ پیٚیہِ نظر، اما زبانِ مبارک ہِرو رسول رحمتن صلی اللہ علیہ وسلم۔ مصعب دَپان، عبداللہ بن سلام دَپان، مےٚ کوٚر نہٕ واللہ وٕنہِ کانٛہہ کلام، نہ بوٗزُم کانٛہہ کلام، صرف پیٚیَم نظر رویے مبارک جناب محمد رسول اللہ۔ لگہا رسول کریمن سٕنٛز۔ عبداللہ بن سلامن چھا ایمان وُچھمُت کیٛاہ چھُ ونان محمد صلی اللہ علیہ وسلم؟ ما چھُکھ ووٚنمُت؟ ملاقات چھُکھا کوٚرمُت؟ کِہیٖنۍ۔ دوٗرِچ، دوٗرِچ نظر ترٛٲیِتھ دَپان، مےٚ پیٚیہِ رویے منورس نظر رسول کریمن صلی اللہ علیہ وسلم۔ عبداللہ بن سلام دَپان، دِلن دوٚپُم، عبداللہ، کیٛاہ چھُکھ ونان؟ کیٛازِ چھُکھ یہوٗدۍ؟ غلط چھُکھ، غلط چھُکھ یہوٗدیتس پٮ۪ٹھ۔ نہ، نہ، پوٚز یور چھُے رویے منور محمد رسول اللہ۔ رب پانہٕ ہاوان، قسم چانہِ رویُک، قسم چانہِ، قسم یا نبی چانہِ ولل مویُک۔ عبداللہ بن سلام دپان کر؟ مدینس منٛز۔ رب دپان عرشہِ پٮ۪ٹھ، یا ایھا النبی انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا الی اللہ باذنہ و سراجا منیرا۔ عبداللہ دپان از زمین پٮ۪ٹھ، دپان یہِ اوس تیوٗت پرٛزلان یہِ روے، مےٚ دوٚپ نہ، عبداللہ، پٔزۍ یور چھُ محمد رسول اللہ، رب ہا پانہٕ ہاوان، قسم چانہِ رویُک، قسم یا نبی چانہِ ولل مویُک، ژٕ چھُکھ باغہِ دیٖنُک گۄلاب اللہ اللہ، مےٚ سُے چھُم نبی جناب اللہ اللہ۔ دروڑو، آپ کے امام آپ کو مبارک، آپ کے قائد آپ کو مبارک، آپ کے رہنما آپ کو مبارک، آپ کے سردار آپ کو مبارک، مگر مےٚ سُے چھُم نبی جناب اللہ اللہ۔ سراج منیرا ووٚنُے ذاتِ پاکن، سراج منیرا ووٚنُے ذاتِ پاکن، مگر جلوٕ چانے پھُلے لٔج گۄلابن، تُلِتھ قۄدرت ژےٚ نقاب اللہ اللہ، مےٚ سُے چھُم نبی جناب اللہ اللہ۔ سۭتۍ ونان ونان ووت۔ دپان وسیع کائناتس چھِ احسان چٲنی، چھِ مرہون منت یہِ انسان چونُے۔ چھِ رہبر یہِ ام الکتاب اللہ اللہ، مےٚ سُے چھُم نبی جناب اللہ اللہ، مدینس اندر آفتاب اللہ اللہ، مےٚ سُے چھُم نبیا جناب اللہ اللہ۔ عبداللہ بن سلام دپان، دلن دِژٕم گوٲہی، از ژٕ مانن والا، از ژٕ بدل کٲنٛسہِ امام مانن والا۔ یہودین ہُنٛد عٲلم چھُ یہودین ہٕنٛز کتاب پٔرِتھ، یہودیتُک علم تھٲیِتھ، دپان، نہ، یہودیت ژھُن ترٲیِتھ تہٕ پتہٕ پتہٕ پکہٕ بہٕ محمد رسول اللہ۔ دپان، بہٕ ییٚلہِ دِلن دوٚپ، بہٕ درٛوڑیوس وۄنۍ زیادَے نزدیٖک تاکہِ بہٕ اَنہٕ، بہٕ پکہٕ پتہٕ پتہٕ، بہٕ بنہٕ با اتباع کرن وول، اتباع کرن وول، اطاعت کرن وول جناب محمد رسول اللہ۔ بہٕ ییٚلہِ نزدیٖک ووتُس، زبانِ مبارک ہِرٲو رسوٗلِ کریٖمن صلی اللہ علیہ وسلم۔ دپان، اتہِ لوگُکھ مدیٖنس اندر گۄڈنیُک وعظ پرنہِ، یا ایھا الناس، اے تمام لوٗکو، اے وُنِس تام مدیٖنس منٛز روزن والیو یا مےٚ سۭتۍ مکہٕ پٮ۪ٹھ یِنہٕ والیو، افشوا السلام بینکم، پانہٕ ؤنۍ ٲسۍزیو کران سلام۔ ییٚلہِ یہِ بڑٮ۪ن مٔہنِین یوت کرکھ، یہِ چھِ عجیٖب کتھ، یہِ چھِ اہلِ حدیثن تہِ، دیٖندارن تہِ۔ بٔڑِس گٔے، "السلام علیکم۔" ہتھ حظ جناب، ہُمِس گوٚو، "اے فقیٖر، ورٲیو، کیٛاہ بدتہذیٖب ٲسۍ۔" نہ، گۄڈنیُک وعظ فرمووُکھ، "افشوا السلام بینکم"، ییٚلہِ پانہٕ ؤنۍ ملاقات ٲسِو کران، تُہۍ ٲسۍزیو کران، "السلام علیکم ورحمۃ اللہ وبرکاتہ۔" امہِ سۭتۍ بڑِوٕ محبت۔ کیٛاہ بڑِوٕ؟ یہِ چھُ معاشرٕ کِتھ پٲٹھۍ دی تشکیٖل۔ امہِ سۭتۍ کیٛاہ بڑِ؟ امہِ سۭتۍ بڑِ محبت۔ ییٚلہِ تُہۍ غریٖبس، ییٚلہِ تُہۍ مُفلِسس، ییٚلہِ ژٕ أمیٖر آسکھ، ییٚلہِ ژٕ بوٚڑ مٔہنیوٗ آسکھ، ژٕ کِبرُک دروازٕ پتھر ترٛٲیِتھ أمِس غریٖبس دپکھ، "السلام علیکم ورحمۃ اللہ وبرکاتہ"، تۄہہِ بڑِوٕ محبت۔ فرماوان، محبت چھِ ایٖمانٕچ نِشٲنی۔ ایٖمان چھُو نہٕ توٚت تام، یوٚت تام نہٕ پانہٕ ؤنۍ محبت کٔرِو۔ ییٚلہِ محبت کٔرِو، ایٖمان دیٖوٕ پروردگار عالمیٖن۔ دپان، یہِ محبت کِتھ پٲٹھۍ بڑِوٕ؟ اولا ادلکم علی شیء، بہٕ ونہو تۄہہِ تِژھ کٲما، تِژھ چیٖزا یۄس تُہۍ اپنٲیِو، اذا فعلتموہ تحاببتم، تُہۍ بڑِو محبت پانہٕ ؤنۍ۔ افشوا السلام بینکم، پانہٕ ؤنۍ کٔرِو۔ دپان، گۄڈٕنِچ کتھ بوٗزُم، فرماوان پننٮ۪ن ساتھین، اے یارو، پانہٕ ؤنۍ ٲسۍزیو کران سلام۔ دپان، دوٚیِم کلام بوٗزُم، فرماوان، واطعموا الطعام، ہے مےٚ سۭتۍ یِنہٕ والیو، یِم میٲنۍ چھِو تِم بوٗزیو، بیٚیہِ ٲسۍزیوکھ غریٖب کھیاوان، بیٚیہِ ٲسۍزیوکھ بُچھِتۍ کھیاوان۔ یہِ بُچھِتٮ۪ن کھیاوان تہٕ چاوان وول چھُ نصیحت کران جناب محمد رسول اللہ۔ یہِ نہ بُچھِتٮ۪ن دَکہٕ دِنہٕ وول بٔنِو، مےٚ حظ چھُ رۄب دَپان، وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ یہِ نہ سٲیلس دَکہٕ دِنہٕ وٲلۍ بٔنِو، یہِ نہ یتیٖمس دَکہٕ دِنہٕ وٲلۍ بٔنِو، یہِ نہ غریٖبس بے عزت کرن وٲلۍ بٔنِو یا رسول اللہ۔ اب دیکھو کردار کیسا بنا۔ اللہ اکبر۔ مارکیٹس اندر چھِ لۄکٕٹ کِتابہ اکھ، محمد یوسف اصلاحی سٕنٛز کِتابہ اکھ۔ بہرحال، یہِ کتھ مکتبس سۭتۍ چھُ، سٮ۪ٹھاہ پسند لٔج مےٚ تٔمۍ سٕنٛز یہِ کِتاب۔ کیٛاہ؟ أتھۍ منٛز چھُ أمۍ واقعہ اوٚنمُت، کِتابہِ چھُن تھوٚومُت ناو دعائے اعظم صلی اللہ علیہ، محمد عربی صلی اللہ علیہ وسلم سٕنٛزِ زندگی مبارکس پٮ۪ٹھ واریاہ لیوٚکھمُت۔ أتھۍ منٛز لیوٚکھُن واقعہ، دَپان، دۄہا گُزریو، گرِ چھِ پننہِ حجرے مبارکہٕ پٮ۪ٹھ نیران رسول کریم علیہ الصلوۃ والسلام۔ دَپان، ییٚلہِ درٛاے دستِ مبارکس، یا چھِ قمیٖض مبارک، یا چھِ کمزور گٔمٕژ، یہِ چھِ سٮ۪ٹھاہ کمزور گٔمٕژ۔ از درٛاے جسمِ مقدسس خٲطرٕ قمیٖض مبارک اننہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، 8 دینار تُلِکھ تھوٚد، یِم تھٲیِکھ دٔستِ مُبارکس تہٕ درٛایہِ وتہِ وتہِ بازر کُن۔ از نیرِ بازر خریدٲری کرنہِ، پننہِ جسمِ مُقدسس کِژھ نٔو قمیٖض اننہِ محمد رسول اللہ۔ اب سن لو، ہمیں کیسا کردار اپنانا ہے۔ کیٛاہ پتہ وۄنۍ کرو، پٔتمہِ لٹہِ کوٚر مُلاقات، تمہِ دۄہ تہِ کریٛاے گُزٲرِش، او مالٮ۪ن ماجٮ۪ن کٔرۍزیو رُت سلوٗک۔ ہم نے اس وقت بھی حقوق اللہ کی طرف، حقوق العباد کی طرف اپنا کلام کیا تھا، آج بھی وہی بول رہا ہوں، آج بھی وہی بول رہا ہوں۔ درٛاے محمد رسول اللہ، یہ کوئی عام ذات نہیں ہے، یہ چھُ سید البشر، سید الانبیاء، خاتم الانبیاء، محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان قمیٖض مُبارک چھِ کمزور گٔمٕژ، از درٛاے بازر قمیٖض اننہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان وتہِ چھِ پکان، ییٚلہِ بازر نزدیٖک وٲتۍ، دپان موجہ اکھ وٕچھکھ سایڈس أکِس جایہِ چشمہٕ وُشارن۔ ماجہِ گٔے نزدیٖک محمد رسول اللہ صلی اللہ علیہ وسلم۔ بُڈٕ موجہ ؤژھکھ، بُڈٕ ماجہِ پرٛژھُکھ، بُڈٕ موجہِ ژٕ کیٛازِ ودان؟ منٛز بازرس نزدیٖک، منٛز سڑکہِ کیٛازِ ژٕ چشمہٕ وُشارن؟ ہاے چون چشمہٕ اوٚشارُن کری نہٕ برداشت جناب محمد رسول اللہ۔ اکھ غریٖبٕے ٲس، اکھ ٲس غریٖبٕے، مُفلِسٕے، غۄلام، نوکرٲے، مگر بیٚیہِ ٲس نا موج، ٲسا موج؟ ماجہِ کوٚت ٲسۍ واتان محمد رسول اللہ؟ اس کی مثال کوئی بیان کر سکتا ہے؟ ہیو، یہِ ہا ووٚن ربن، ووصینا الانسان بوالدیہ حملتہ امہ وہنا علی وہن۔ حالانکہ ربن دپیو، ووصینا الانسان بوالدیہ، تۄہہِ چھُو رب وصیت کران دۄنوٕنی متعلق، والدین، مٲلِس تہٕ، مگر ربن بدلو پیرہٕے اتہِ پٮ۪ٹھ۔ دوٚپنکھ، مول تہِ گوٚو پوٚزُے، موج تہِ گٔے پوٚزُے، مگر ماجہِ نبا وٲتِو۔ حملتہ امہ وہنا علی وہن وفصالہ فی عامین ان اشکر لی ولوالدیک۔ فرماوان ییٚلہِ آے، أمِس ماجہِ پرٛژھُکھ، أسۍ کرو أتھۍ پٮ۪ٹھ انشاءاللہ مختصر، مگر کلام بوٗزِو۔ وارٕ تھٲیزیو وٲنجن لیکھِتھ۔ ماجہِ گٔے نزدیٖک، موجہِ، ژٕ کیٛازِ اوشاران؟ بُڈٕ موج چھِ اوشاران، دوٚپُن، یا عرض کوٚرُن، یا رسول اللہ، بہٕ حض أکِس گۄڈس غۄلٲمی ہٕنٛز زندگی گُزاران، بہٕ حض أکِس گرس نوکرٲنی ہٕنٛز زندگی گُزاران۔ امہِ گرٕچو زنیو دِتِم کینٛہہ پونٛسہٕ تہٕ دوٚپِم، بازرٕ ان سیُن، بازرٕ ان مال۔ بہٕ درٛایس بازر مال اننہِ، 2 دینار دِتِم تِمو۔ مگر ییٚلہِ بازر نزدیٖک وٲژٕس، واے، واے، ییٚمِس غریٖب ماجہِ حض پیٚمٕتۍ تِم دۄنوَے دینار، یا رسول اللہ۔ بہٕ حض چھَس سونٛچان، گژھٕ ہا واپس تتھ غریٖب، تتھ گرس، ییٚتہِ غۄلام چھَس، واے، مگر تِم حض لاینم۔ بہٕ حض چھَس بُڈٕ موج، بہٕ حض چھَس عمرِ دراز، کمزور حض چھَس۔ ییٚلہِ تِم لاینم، ییٚلہِ تِم کمزور ماجہِ تکلیٖف دِنم، مےٚ نہ حض برداشت تیوٗت کرنس طاقت، یا رسول اللہ۔ بُڈٕ ماجہِ دوٚپُکھ، مہ بر غم۔ ٲٹھو دینارو منٛز تُلِکھ 2 دینار تہٕ دِتِکھ أمِس بُجہِ ماجہِ۔ دوٚپہس، نیر، چون غمگیٖنی کری نہٕ برداشت محمد رسول اللہ۔ درٛایہِ موج۔ پانہٕ گٔے بازر قمیٖض مُبارک اننہِ، قمیٖض مُبارک ہیٚژ رسول کریٖمن صلی اللہ علیہ وسلم۔ مدینُک بازر شُبریو آسہِ نہ شُبیومُت، ییٚلہِ ترٛٲومٕتۍ قدمہِ مُبارک آسن رسول کریٖمن صلی اللہ علیہ وسلم۔ دپان قمیٖض مُبارک ییٚلہِ ہیٚژٕکھ تہٕ واپس ہیوٚتُکھ تشریٖف انُن۔ اما برونٛہہ پہم پٔکۍ، اتہِ وُچھُکھ نفرا کرٛٮ۪کہٕ دِوان، ہے لوٗکو، مدیٖنس کِس بازرس منٛز لمحات گُزارن والیو، یُس مےٚ پوشاک لاگہِ، تٔمِس لاگہِ جنتُک جوڑٕ رب العالمین۔ یہِ وٲژ گوشے مُبارکن کرٛٮ۪کھ رسول کریٖمس، قدمہِ مُبارک رُکٲیِکھ۔ اما یہِ سٲیِل کیٛاہ ونان؟ اما کرٛٮ۪کھ دِنہٕ وول کیٛاہ ونان؟ أمۍ دِژ بیٚیہِ کرٛٮ۪کھ، ہا مدیٖنہٕ کیو روزن والیو، مےٚ حض ژھیوٚنمُت پوشاک، مےٚ حض چھِ سردی لگان یتھ منٛز۔ یُس مےٚ پوشاک لاگہِ، تٔمِس لاگہِ جنتُک جوڑٕ پروردگار عالمین۔ حالانکہ نبی صلی اللہ علیہ وسلم پانہ چھِ ژھیٚمٕژ قمیٖض مُبارک لٲگِتھ، از چھکھ أمِس نٔو قمیٖض مُبارک۔ فرماوان، یہِ أنِکھ۔ دوٚپُکھ، نا، نا، پانہٕ لاگہِ نہٕ قمیٖض مُبارک، وَلہٕ أمۍ سٕے سٲیِلَس دی قمیٖض مُبارک محمد رسول اللہ۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تنہٕ ژوٗرِ پٲٹھۍ۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تنہٕ ژوٗرِ پٲٹھۍ۔ دُشمنن تا دوست تھاوان، رحمت للعالمین۔ بہٕ چھتن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ دار۔ فاقگی ہُنٛد شک نہٕ پاوان، رحمت للعالمین۔ چھی پژھن آرام تھاوان، کھرکہٕ وتھرُن چھِ کران۔ واے پانہٕ میٚژِ پٮ۪ٹھ، واے پانہٕ میٚژِ پٮ۪ٹھ ڈاپھ ترٛاوان۔ ییٚلہِ پوٚژھ آو، دَپان، آ بَلاے۔ پَتہٕ ییٚلہِ سٲیِل یی، سُہ آسان مسجد منٛز ژھانٛڈان، أے نیٖہُم نا کانٛہہ۔ ہاے افسوس۔ چھی پژھن آرام تھاوان، کھرکہٕ وتھُن چھِ کران، پانہٕ میٚژِ پٮ۪ٹھ ڈاپھ ترٛاوان، رحمت للعالمین۔ دَپان، قمیٖض مُبارک دِژٕکھ أمِس تہٕ درٛایہِ گرٕ وۄنۍ۔ نہ چھِ پونٛسہٕ تہٕ نہ چھِ قمیٖض۔ دَپان، برٛونٛہہ پہم پٔکۍ، یہِ موج وٕچھِکھ بے ہوش حالن۔ موجہِ، وۄنۍ کیٛازِ چھکھ ودان؟ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ حض دِژایتھم، تۄہہِ حض دِژایوہم 2 دینار، آزاد حض گٔیَس، مگر سونٛچان چھَس، ییٚلہِ واپس تَتھ گرس گژھٕ، تِم ما لاینم؟ دَپنم، ژیر کیٛازِ گوٚوُے؟ دوٚپیَس، موجہِ، پَکھ، ژےٚ یی سۭتۍ محمد رسول اللہ۔ ہے، لگہٕ ہا وٕنہِ تَتھ کردارِ مُبارکس۔ درٛایَس قدمہ قدمہ ترٛاوان تہٕ أکِس جایہِ وٲتۍ۔ دوٚپُن، ہُہ گرٕ حض چھُس ییٚتہِ بہٕ غۄلٲمی، ییٚتہِ بہٕ نوکرٲزی چھَس کران۔ دَپان، گرس نزدیٖک وٲتِتھ کوٚرُکھ السلام علیکم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَکہِ تہِ کٔرٕکھ، دوٚیمہِ کٔرٕکھ، ترٛیٚیمہِ ییٚلہِ کٔرٕکھ السلام علیکم، دَپان، گرٕ وٲلۍ درٛایہِ سٲری نٮ۪بر، وعلیکم السلام۔ اے گرٕ والیو، اَسے زٕ ترٛےٚ سلام کٔرۍ۔ تِمو دیُت عرض، ہتہٕ حض یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ گۄڈٕنِچ سلام کٔروٕ، اَتہِ پرٛزنٲے اَسہِ۔ أسۍ ٲسۍ دَپان، تُہنٛدِ دہانہٕ نیرن دُعا تہٕ أسۍ حض بنو خۄش قسمت یا رسول اللہ۔ وۄنۍ ییٚلہِ باسیو ترٛیٚیِم، تُہۍ ما نیٖرِو واپس، أسۍ درٛاے۔ کیٛاہ حض دٔلیٖل؟ ہے، یہِ بُڈٕ موج چھَنا؟ ہے، یہِ چھِ مےٚ موج، مفہوٗمن حض۔ ہے، یہِ موج حض ٲس ودان ہُتہِ۔ یہِ چھِوا تُہۍ غۄلام؟ یہِ چھا نوکرٲے؟ اہن حض۔ ہے، أمِس حض اوس ژیر گوٚمُت۔ اَدٕ وۄنۍ کیٛاہ؟ أمِس آو سُفٲرِش کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آ ماجہِ آو آز سُفٲرِش کرنہِ۔ دَپان، گرٕ والیو دِژ کرٛیکھ، چٲنۍ قدمہِ مُبارک اَنٕنۍ یور ماجہِ سۭتۍ۔ ہاے، لگہٕ ہا ؤنِتھ رسولِ رحمتن صلی اللہ علیہ وسلم، از حض چھُ ماجہِ سۭتۍ قدمہِ مُبارک اَنان۔ از چھُو تُہۍ ماجہِ سُفٲرِش کرنہِ آمٕتۍ، مگر أسۍ تہِ چھِ وۄنۍ اعلان کران تُہُنٛد یورٕ یُن یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ تہِ حض اعلان کران، ییٚلہِ ماجہِ ییٖژ عظمت، ییٚلہِ سٲیِلن ییٖژ عظمت، ییٚلہِ غریٖبن ییٖژ عظمت، أسۍ چھِ یہِ وٕنکیٚنٕے آزاد کران یا رسول اللہ۔ أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم ولا يحض على طعام المسكين۔ رب دپان، ییٚلہِ تُہۍ آزمٲیشن منٛز یِیِو، ییٚلہِ تُہۍ مُصیٖبتن منٛز یِیِو، وأما الإنسان إذا ما ابتلاه فقدر عليه رزقه، فأما الإنسان إذا ما ابتلاه فقدر عليه رزقه فيقول ربي أهانن۔ ییٚلہِ تۄہہِ رِزقٕچ تنگی چھو نا گژھان، ییٚلہِ تۄہہِ نٮ۪برٕ مُصیٖبت چھُو نا یِوان، تُہۍ کیٛاہ وَنان؟ ہے رۄبن ہے مٲنۍ نا، كلا بل لا تكرمون اليتيم۔ آپ نے اپنے نیچے والوں کو بے عزت کیا، اللہ نے اوپر سے آپ کو بے عزت کرنے والے بھیج دیے۔ آپ یتیموں کو دھکا دینے والے بن گئے۔ وٲنۍ گٔنٛڈ کیو روزن والیو، آپ بیواؤں کی خبر گیری کرنے والے نہ بن گئے، آپ یتیموں کو دھکا دینے والے بن گئے، آپ مسکینوں کو بے عزت کرنے والے بن گئے۔ رۄب دپان، كلا بل لا تكرمون اليتيم ولا تحاضون على طعام المسكين۔ دپیاو بہٕ کرٕ اختتام، مگر ییٚتہِ چھِ وۄنۍ 5-10 منٹ، وۄنۍ اکھ کتھ ونہو تۄہہِ بہٕ۔ اس کا کردار ہی بن گئے اصحاب محمد رسول اللہ۔ ہیو رۄبن نا ووٚن ہنٛگتہٕ منٛگ، فإن آمنوا بمثل ما آمنتم فقد اهتدوا۔ یہ قرآن کے مفسر تھے، یہ قرآن کے کرداری تھے، یہ قرآن کو اپنانے والے تھے۔ اب جاؤ دیکھو، پڑھو، پڑھو۔ ان یتیموں اور مسکینوں کو ترجیح دینے والے کتنے تھے صحابہ۔ اب سنو میری یہ بات، ماجو، کوریو، ہمشیرو، مولویو، مولویو، پانس پٮ۪ٹھ مولوی، آپ کا گھر ہر دن خالی کیوں رہتا ہے؟ آپ کو یاد نہیں ہے کہ ژٕ تہِ آسن گرانن کُنہِ ساتہٕ یتیٖم مسکیٖن کھیاوناوُن آسان؟ آپ کو تو اللہ نے اتنی عزت دی ہے۔ وۄنۍ گۄڈٕنِکۍ ییٖتۍ مسلمان چھِ میٲنِس تہٕ محمد ابراہیم صٲبنِس، محمد افضل صٲبنِس ناوس پٮ۪ٹھ جمع سپدان، مگر آپ کا کردار کیا ہے؟ ژٕ چھُکھ نہٕ گرِ پننِس مٲلِس ماجہِ ہٮ۪کان وٲتِتھ، تِم یتیٖمن تہٕ مسکیٖنن کتہِ واتکھ؟ اللہ تعالیٰ کٔرِن سانٮ۪ن مالٮ۪ن ماجٮ۪ن مغفرت۔ اور یِتھ پٲٹھۍ چھُ اَسہِ ییٚمِس ابراہیم صٲب اوس دپان، موج چھم بٮ۪مار، رۄب کٔرِنس شفاء کاملہ عطا۔ مگر کردار دیکھو اب۔ وۄنۍ کھوٗلِو تُہۍ صحیح مسلم، امام بخاریَن تہِ اوٚنمُت۔ یار آو، أمۍ دِژ کرٛٮ۪کھ مسجد نبویَس اندر۔ صحابہٕ چھُ، کرٛٮ۪کھ دِژن، إني مجهود يا رسول الله صلى الله عليه وسلم۔ ہے، بہٕ حض چھُس فاقہٕ ہوٚت، بہٕ حض چھُس فاقہٕ ہوٚت۔ امام صحیح بخاری کتاب المناقب، امام مسلمن تہِ اوٚنمُت، ریاض الصالحین چھِ امام نووی سٕنٛز، تتھ منٛز تہِ یہِ، بیٚیہِ چھُ بے شمار کتابن اندر۔ أمۍ دِژ کرٛیکھ، إني مجهود، بہٕ حض چھُس بۄچھِ ہوٚت۔ راوی فرمان، فأرسل إلى بعض نسائه۔ أمۍ دِژ نا مسجد نبویَس منٛز کرٛٮ۪کھ، أمۍ دِژ دروازٕ پٮ۪ٹھ کرٛٮ۪کھ، اَتہِ چھِنہ صحابہٕ۔ اہن، صحابن سۭتۍ چھُ محمد رسول اللہ۔ دوٚپُن، یُتھُے أمۍ کرٛٮ۪کھ دِژ، یورٕ دِژ کرٛٮ۪کھ رسول کریم صلی اللہ علیہ وسلم، اے یارو، کوئی اٹھے، کوئی اٹھے، جا کے میرے گھر والوں سے پوچھ لو، امت کی ماؤں سے۔ کُس تام سوٗزُکھ مفہوٗمن، بلال سوٗزُکھ رضی اللہ تعالیٰ۔ تَلہ کر وٕچھ، حجرہ مبارکس اندر مہمان چھُ آمُت رسول کریمن صلی اللہ علیہ وسلم، یا چھُ بۄچھِ ہوٚت۔ اورٕ آے واپس جواب، فقال والذي بعثك بالحق ما عندي إلا ماء۔ کِہیٖنۍ نہ حض یا رسول اللہ۔ حجرہ مبارکس اندر آبہٕ بغٲر نہٕ، ہے لگہٕ ہا تتھ حجرہ مبارکس۔ کُس گوٚمُت؟ از چھُ دپان، اوس کُس تام میون بُزرگ، مےٚ سۭتۍ اوس مُلاقات، ہے بہٕ چھُس سٮ۪ٹھاہ ؤسِتھ اِنسان۔ اکھ کتھ بوٗزِو، یِنہٕ تۄہہِ کینٛہہ باسِوٕ، یتھ لایق چھِ عٲلِم، مگر أسۍ تہِ چھِ دپان، دٮ۪و رۄب اسہِ تہِ ژھٕنہِ تَمی سۭتۍ جنتس، انشاءاللہ۔ گژھوا جنتس؟ دٮ۪و رۄب کرِ اسہِ تہِ مغفرت، نتہٕ چھُس نہٕ بہٕ زیادٕ ترٛٹھ کینٛہہ۔ یہِ چھِ سیوٚدُے کَتھ۔ یہِ چھِ 1 to 100 کَتھ۔ ییٚلہِ تُہۍ گٔژھِو، بہٕ چھُس تۄہہِ، اَصٕل چھُس بہٕ زٔمیٖندار، دانہِ لونَن وول، کٲم کَرَن وول، موٚزوٗرۍ کَرَن وول۔ مگر رۄبَن چھِ یہِ رَس تہِ دِژمٕژ، رۄب تھٲیِن پنٛنہِ دربارٕ۔ کرٛٮ۪کھ دِژٕکھ، مفہوٗمَن چھُس بہٕ وَنان، أمۍ دِژ کرٛٮ۪کھ، پنٛنٮ۪ن خاندارنٮ۪ن فرمووُکھ، تَلہ سٲنِس گَرَس وٕچھِو، گَرٕ آے واپَس شیٚش آبہٕ بغٲر نہ حض۔ ہاے لگہٕ ہا تتھ حجرہ مبارکٕچ تتھ تِمن، یِمن منٛز وٕنکٮ۪ن تہِ مدفن چھُ محمد رسول اللہ۔ ہے، یہِ چھُ سُہ یتھ پٮ۪ٹھ درٛایہِ اکہِ اندٕ اوس صدیق اکبر، بیٚیہِ اندٕ اوس عمر ابن الخطاب رضی اللہ تعالیٰ۔ اتی دِژٕکھ کرٛیکھ، ہا لوٗکو، ییٚمہِ حجرہ مبارکہٕ پٮ۪ٹھ ووت منبر مبارکس تام، روضة من رياض الجنة، واتنٲونو سارنٕے رب العالمین، کرنٲونو زیارت مسجد نبوی۔ از چھُ یہِ صاحب درٛامُت، کٔرنس قبوٗل پروردگار۔ تتہِ چھِ واریاہ یِم فون آسان کران، رۄب کٔرِن تِہُنٛد قبوٗل۔ امے منبرِ مبارکہٕ پٮ۪ٹھ دِژٕکھ کرٛیکھ، تلے یہِ وٕچھُن۔ اتہِ وٕچھِو، اورٕ آیہِ واپس شیٚچھ۔ کیٛاہ آیہِ شیٚچھ؟ آبہٕ بغٲر چھُنہٕ کِہیٖنۍ۔ بیٚیِس خاندارنہِ سوٗزُکھ شیٚچھ، ثم ارسل الى اخرى، تتہِ تہِ آیہِ واپس شیٚچھ، کِہیٖنۍ نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فقال النبي من يضيف هذا الليلة، ہیو کُسُے یار نی از میٲنِس مہمانس؟ وۄنۍ ما چھُ پننہِ گرِ کِہیٖنۍ، وۄنۍ کیٛاہ چھُ وَنُن یارن؟ فقال النبي صلی اللہ علیہ وسلم، فرمان، من يضيف هذا الليلة، کُس یار وۄتھِ تۄہہِ اندر یُس از دی گرٕ مہمان محمد رسول اللہ؟ أڑۍ راوی، أڑۍ لیکھان، شرح کرن وٲلۍ دپان، یہِ ہسا اوس ابو طلحہ انصاری رضی اللہ تعالیٰ۔ مگر یتھ حدیثس اندر فرماوان، دپان، فقال رجل من الانصار، انصاریو منٛز گوٚو کھڑا اکھ، دوٚپُن، انا یا رسول اللہ۔ انصار گوٚو کھڑا، دوٚپُن، بہٕ نِمن، مگر گرِ وٕچھزیو حال کیٛاہ چھُ۔ دپان، ییٚلہِ نیُن، فانطلق به الى رحله، دپان، نیوٗن پنُن گرٕ۔ گرٕ ییٚلہِ وٲتۍ، دروازس پٮ۪ٹھ دِژٕکھ کرٛیکھ، فقال لامرأته اکرمی ضیف رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ زوجہ، اے میانہِ خاندارنہِ، از اوٚنُے مےٚ مہمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ از چھُ پاکے مہمان آمُت۔ فرماوان، مہمان ییٚلہِ مےٚ اوٚن، یہِ واتنووُم پنُن گرٕ۔ مہمان ییٚلہِ ووت گرٕ، گرِ دِژ مےٚ خاندارنہِ کرٛٮ۪کھ، از چھُ کھیٛاوُن مہمان۔ مگر خاندارنۍ چھِ لگان وننہِ، میانہِ سرتاج بوز، گرس اندر چھُ کھیوٚن تیُتُے یوٗت بچن لگہِ، معصوٗم بچن۔ گرِ چھُ کھیوٚن تیُتُے یوٗت کٕمن لگہِ۔ مےٚ چھُ کھۄنہِ اندر بچہِ معصوٗم، یِمن چھُم سۄمبرٲیِتھ تھوٚومُت کالچنُک کھٮ۪ن۔ اگر یِمن دِمو نہٕ، مہمانس دِمو، پانہٕ ٲسۍ آلریڈی فاقے، بچہِ تہِ روزن راتس فاقے، یا اے میانہِ رسرتاے۔ أمۍ دوٚپُس، ہے میانہِ خاندارنہِ، وۄنۍ گٔیاو پوٚزُے، مگر آے مےٚ اوٚن مسجد نبوی منٛز یہِ پوٚژھ، یہِ چھُ بوٚچھِ ہوٚت۔ سرتاج، بہٕ کیٛاہ کرٕ؟ دوٚپنَس، بہٕ وَنَے تجویٖز کیٛاہ، سہلا کے بہلا کے اپنے معصوم بچوں کو بھوکا سلا۔ اللہ اکبر۔ یہِ حض وَنے ژےٚ بہٕ مفہوٗم، تَتہِ چھُنہٕ حدیٖث۔ سہلا کے بہلا کے، میں سمجھانے کے لیے، لوری سنا کے سناؤ ان کو اللہ اللہ سبحان اللہ۔ رٹُن وچھس کُن بچہِ تہٕ کرُس اللہ اللہ سبحان اللہ۔ رحمیں بكم بہرحال مارا، آپ کو کہاں یاد ہوگا؟ آپ ؤنِو ٹُنکی پُنکی۔ بچن کیٛاہ ووٚن مُسلمانو؟ اللہ اللہ سبحان اللہ، رحمیں بكم بہرحال مارا۔ سناؤ لوری اور سلاؤ ان معصوم بچوں کو۔ بچوں کو سلایا گیا۔ دوٚپنَس، میانہِ خاندارنہِ بوز بیٛاکھ کتھ، ییٚلہِ مہمانس بتہٕ نِمو واپس یِنہٕ یِمے، بہٕ دِمے ژٲنٛگِس ژوٚنٛڈ، بہٕ دِمہٕ ژٲنٛگِس۔ اچھا، آسَس کٔرۍزِ آواز، پٔژھِس گوٚژھ باسُن، نسا چھِ گرٕ وٲلۍ تہِ، مگر خود نہیں کھا رہے ہیں، مہمان کو کھلا رہے ہیں۔ خود تو بھوکے ہیں، مہمان کو خوش کرنے کے لیے۔ بوٚچھِ ۂتِس شِکم برنہٕ خٲطرٕ چھُ گاش یِوان سۄراونہٕ۔ امہِ پتہٕ چھُ مہمان کھیاوناوان، گاش زولُکھ بیٚیہِ، آرام ترٛووُکھ، راتس چھِ بوٚچھِ ۂتی معصوٗم اولادو سان۔ دپان ییٚلہِ صبح گٔے بیدار، ابو طلحہ انصاری درٛاو مہمان ہٮ۪تھ واپس حوالہٕ کرنہِ رسول کریٖمن صلی اللہ علیہ وسلم۔ مسجد نبوی کِس دروازس پٮ۪ٹھ وٲتۍ، کرٛیکھ دِیَن، یُس حض مہمان دِژاہَم سُہ حض کھیاونویِم، مگر اورٕ دِژ واپس کرٛیکھ رسول رحمتن۔ اے انصاریا، یِنہٕ والیا ژےٚ برونٛٹھ آم جبریٖل، عرشِ مجیدٕکۍ آنگن سوٗزُم جبریل۔ آج رات کے کردار پر آپ کا اللہ عرش پہ اتنا خوش ہوا۔ سُہ اوس اسان چانہِ اتھ عملہِ۔ روز گوٚوُے پروردگار، شیٚش سوٗزُن یا رسول اللہ صلی اللہ علیہ وسلم ابو طلحہ انصاریَس ؤنۍزِ، از راتس یُس کھیاونووُتھ مہمان، اتھ پٮ۪ٹھ گوٚوُے تیوٗت خۄش رب العالمین، ژٕ روز رۄبس تہٕ روز رۄب ابو طلحہ انصاریس۔ کس کا یہ ترجمہ تھا؟ کس کا یہ تفسیر تھا؟ أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم ولا يحض على طعام المسكين۔ اب جوڑو اس کو قیامت کے دن سے۔ دپان یُس یتیمن، مسکینن تہٕ غریبن کرِ قدر، تٔمۍ کوٚر گُمنڈ، گُمنڈ کرن وٲلِس، تکبر کرن وٲلِس پٮ۪ٹھ چھُ جنت کوٚرُم حرام پروردگار عالمینن۔ گُمنڈ تہٕ تکبر پھٕٹراونہٕ خٲطرٕ فرمووُکھ، غریبن سۭتۍ تہٕ یتیمن سۭتۍ گُزٲرِو زندگی یا رسول اللہ۔ اے عرشِ مجید کیٛاہ، أسۍ چھِنہٕ یہِ کردارا تھاوان، أسۍ چھِنہٕ یہِ کردار تھاوان، أسۍ چھِ کمزور۔ رۄبا، از تام چھِ أسۍ ژےٚ معٲفی منٛگان، مگر رۄبا، وۄنۍ دِ یِہوٚے کردار اپناونُک توفیق۔ اے رۄبا، از کر سٲنۍ سٲری گۄناہ معاف۔ رۄبا، یہِ کینٛژھا موٚنگ رۄبا، تہِ تھاو پننہِ دربارٕ قبوٗل۔ اے رۄبا، یہِ کینٛژھا پوٚر تہِ تھاو پننہِ دربارٕ قبوٗل۔ از کر بٮ۪مارن شفا، از کر حٲضِر بٮ۪مارن شفا۔ اے رۄبا، از کر غٲیب بٮ۪مارن شفا۔ عرش کیا آقا، أکۍ سوٗزۍ اَسہِ 500 رۄپیہِ دُعا خٲطرٕ۔ یِوان یِوان ووٚن واریاہو سوالہِ دُعا خٲطرٕ، رۄبا بے اولادن سوز اولاد، اے رۄبا بے اولادن سوز اولاد، اے عرش کیا آقا بے اولادن سوز اولاد، رۄبا آمیٖن کرن وٲلۍ کرُکھ آباد، یہِ اجتماع منعقد کرن وٲلۍ کرُکھ آباد، یہِ مسجد تعمیٖر کرن وٲلۍ کرُکھ آباد۔ رۄبا اَسہِ پوٚر، أسۍ آیہِ زٕ ترٛےٚ، اَسہِ پوٚر پنٕنۍ کِنۍ تھوٚو کوٗشِش قرآن تہٕ حدیث۔ یہِ اَمہِ نٮ۪بر آسہِ، رۄبا تہِ کر معاف۔ رۄبا یہِ حق چھُ، تہِ پوٚر، رۄبا تہِ تھاو پننہِ دربارٕ قبوٗل۔ اَتھ سۭتۍ آیہِ یِم جگر میٖڈیا وٲلۍ تہِ کرٛہن ماز میٲنۍ، رۄبا یِہُنٛد یُن تہِ تھاو قبوٗل۔ دَپان، ہے، یِم چھِ زینان، تہٕ یوٗت چھُ زینُن، کانٛہہ ژھٕنہِ راتھ تہِ ترٛٲیِتھ تہٕ پتہٕ بیٚہہِ وَننہِ۔ أسۍ ٲسۍ وَتہِ وَتہِ چلان، یہِ ابوٗ جی تہٕ بہٕ۔ دَپان اوس، ہے، یِتھ پٲٹھۍ ژٕ چھُکھ نا دوران، ہے، کٲنٛسہِ بَنہِ نا ہدایت، تِتھ پٲٹھۍ چھُس بہٕ تہِ کران چانہِ کھۄتہٕ۔ بہٕ وَنہٕ یہِ کہِ میانہِ کھۄتہٕ زیادٕ چھُ یِہوٚے واتناوان۔ رٕژ کَتھ۔ یِمے صاحب، اللہ تعالیٰ تھٲینکھ یہِ محنت قبوٗل۔ اَتھ سوٗزنکھ دُنیا تہِ تہٕ آخرت تہِ۔ رب العالمیٖن یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن مغفرت، سانٮ۪ن مالٮ۪ن ماجٮ۪ن مغفرت۔ اے رۄبا، مےٚ چھِ موج قبرِ اندر، رۄبا قبر کرُس پُر نوٗر، مٲلِس کرُم شفایہِ کاملہ عطا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت۔ اے رۄبا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت، قرضٕکۍ لرزٕ نِش دِ نجات۔ ہنگہٕ منگہٕ یِم جیلن منٛز بنٛد، رۄبا تِم کرُکھ آزاد۔ رۄبا، اسہِ ہاو امنُک بہار، اسہِ ہاو خوشی ہُنٛد بہار، اسہِ ہاو مسرتُک بہار، اسہِ ہاو امنُک بہار۔ اسہِ کر دُنیا آباد، حٲسدو ہٕنٛدِ حسدٕ نِش دِ نجات، شریٖرو ہٕنٛدِ شرٕ نِش دِ نجات۔ یِم ماجہِ ہمشیرٕ پرٛاران چھِ دُہس، رۄبا، تِمے ماجہِ ہمشیرٕ چھے میانہِ کھۄتہٕ رٕژ بنٛدٕ چانۍ۔ تِم چھِ آمیٖن کران، رۄبا، اسہِ تہِ کر آباد، تِم تہِ کرُکھ آباد، تِہنٛدۍ سٲری حاجت کر روا۔ یِم کورِ نکاحن پرٛاران، رۄبا، تِم کرُکھ آباد۔ یِم ماجہِ کورِ، یِم کورِ نکاح کٔرِتھ وٲرِوٮ۪ن منٛز سختی منٛز، رۄبا، تِم کرُکھ آزاد، رۄبا، تِم کرُکھ وٲرِوٮ۪ن منٛز آباد۔ سانہِ کورِ کرُکھ آباد، سٲنۍ گوٚبرۍ کرُکھ آباد، یِم بے روزگار تِمن سوز روزگار۔ اے رۄبا، ییٚمۍ مدثر جگرن کوٚر سٮ۪ٹھاہ یتھ اجتماعس پٮ۪ٹھ اصرار۔ ونہٕ ہا نہٕ بہٕ ییٚتھس یہِ کتھ کینٛہہ۔ یور یِوان یِوان تہِ پیوٚو مےٚ بابہٕ صٲبس گۄڈٕ سرٛان کرُن گرِ۔ تٔمِس گٔے بشری تقاضہٕ، پلون پیوٚو، مےٚ پیوٚو سرٛان تٔمِس کرُن، گوٚژھ باسُن تٔتتھٕے۔ مگر ییٚمۍ کوٚر تیوٗت اصرار، واللہ العظیم، بہٕ چھُس نہٕ زیادٕ پروگرامن گژھان کینٛہہ، مگر ییٚمۍ کوٚر تیوٗت اصرار، مےٚ تہِ توٚگ نہٕ وننُے پتہٕ نہ۔ لہذا أمۍ کٔر نا یہِ کوٗشِش، اللہ تعالیٰ کٔرِنَس یہِ کوٗشِش قبوٗل۔ بیٚیہِ أمِس سۭتۍ یِمو یَتھ اجتماعس منٛز کوٗشِش کٔر، کوٗشِش کیٛاہ کٔر؟ ہے، مولوی صٲب گوٚژھ بَتہٕ تہِ کھیوٚن، حالانکہِ مےٚ چھُنہ گَرِ بَتہٕ، ہیٚکیٛاہ مےٚ ٲسِتھ؟ مےٚ باسان مانٛگُن چھَنہٕ تیٖژ، ماشاء اللہ، زٔمیٖن، مےٚ چھِ زٕ ژور ترٛکھ زٔمیٖن، ٲبی، پَتہٕ گوٚو باغ، وۄنۍ چھُسا بہٕ ٹھیٖک تیٚلہِ کِنہٕ نہٕ؟ بہٕ چھُس نہٕ ہوٚتہِ اَنان تَتہِ، تَتہِ ییٚلہِ تُہۍ وَنان چھِو، ہَتو مُفتٕے ہو۔ بہٕ چھُس نہٕ تتہِ انان توٚمُل، کیازِ مےٚ چھُنہ کٲشُر توٚمُل، چھُ مےٚ کٲشُر توٚمُل رۄب سٕنٛز یٲری۔ وۄنۍ چھےٚ مےٚ بتہٕ پرٕ، بیٚیہِ ییٚتہِ کھٮ۪نہٕ سۭتۍ گژھِ مےٚ گرٕ ناراضگی، خاندارِنۍ دپٮ۪م، شُرۍ دپن، ہے کھیوٚن اورے پانہٕ، أسۍ ییٚتہِ کُنی زٔنۍ۔ امہِ باوجوٗد یہِ زٲنۍ نہٕ کانٛہہ، دپہِ ہے مولوی کھٮ۪نَے بتہٕ۔ وۄنۍ گوٚو محبتن واریاہ آیہِ، أمِس دوٚپُکھ، ہے نہ حظ، انتظام کرو، مولوی کھیٛاناوُکھ، یہِ چھُ عزت، یہِ چھُ عزت، ہے؟ یہِ چھُ وقار، تِمن تہِ تھٲیِن عزت رب العالمین۔ یِمو یتھ اجتماعس اندر شرکت کٔر، امداد کوٚرُکھ، سکھمے، قلمے، درہمے، ییٚتہِ تھووُکھ تشریف، راتہٕ پٮ۪ٹھ روٗدُکھ دِلس اندر، ہے اجتماعس منٛز گژھو رۄبا، یہِ چھِ چٲنۍ مجلس، یتھ چھِ چٲنۍ رحمت برسان، اسہِ کر تتھ رحمتس امیدوار۔ اے رۄبا، اولہٕ پٮ۪ٹھٕ یِمو ییٚتہِ قرآن و سنتٕچ کوٗشِش چھِ کٔرمٕژ، رۄبا، تِہُنٛد دیٖن و دُنیا کر آباد۔ رۄبا، آز چھِ أسۍ کر، رۄبا، سٲنۍ تھاو قبوٗل۔ رۄبا، ساری جاری یتھ ہاو گُل تہٕ گُلزار یتھ قرآن و سنت کِس دعوتس۔ رۄبا، یہِ جماعت کرُن آباد، ییٚمیُک ذمہٕ دار کرُکھ آباد۔ رۄبا، سٲنۍ گرٕ کر آباد۔ اے رۄبا، بے اولادن سوز اولاد۔ اے رۄبا، حرمس منٛز چھِ مےٚ ہمشیر اکھ فون کران، مےٚ حظ گوٚژھ نیٚچوٗ آسُن، کورِ چھم۔ رۄبا، یِمن کورے یوت نیٚچوٮ۪ن پرارن، صالح نیٚچی کرُکھ عطا، صالح نیٚچی کرُکھ عطا۔ وانگوڑِکۍ مسلمان چھِ پرٛٲنۍ اہلِ حدیث، بہٕ چھُس راتُک۔ ییٚلہِ تُہۍ گٔنٛزرٲیِو، تُہۍ ہیٚکِو اوٚنٛگجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ میٲنۍ ؤری گٔنٛزرٲیِتھ۔ گۄڈٕ بہٕ مسلمانٕے، اہلِ حدیث گٔیاے پتہٕ کتھ۔ وۄنۍ گوٚو شُکر، یُتھُے بہٕ بنیوس، بہٕ بنیوس گۄڈٕ اہلِ حدیث سیوٚدُے، نہ حنفی، نہ شافعی، نہ مالکی، بہٕ اوسُس بے نمٲزی۔ کٔژ تام دۄہٕے گٔے۔ ماشاء اللہ، ییٚتہِ چھِ یِم پرٛٲنۍ۔ ییٚتہِ ابراہیم صٲب دَپہِ، ییٚتی پٮ۪ٹھ چھُ میون تہِ آمُت۔ تُہۍ ؤنِو کَتھ؟ ابراہیم صٲب چھُ میانٮ۪ن اہلِ حدیث وۄستادن منٛز، میانہِ چھَنہٕ کَتھَے۔ پتہٕ وَنہِ سُہ تہِ، تُہۍ کۭژاہ عظمت چھِو، تُہۍ کۭتیٛاہ خۄش قسمت چھِو، تُہۍ کۭتیٛاہ وقار وٲلۍ چھِو۔ نوجوانو، تُہۍ چھِوا سمجھان میٲنۍ کَتھ؟ بہٕ چھُس خطبہِ ہیٚرِ پٮ۪ٹھ وَنان، تُہۍ خۄش قسمت، بہٕ بنیوس راتھ۔ اسہِ چھنہٕ اکھ پیٖڑ گٔے نا کتھ، اکھ پیٖڑ، مطلب میون مول چھُنہٕ اہلِ حدیث، بلکہِ میٲنِس مٲلۍ سٕنٛزِ زندگی منٛز ٲسٕے نہٕ سٲنِس گامس منٛز اہلِ حدیثیت۔ تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ خبر تُہۍ چھِوا سمجھان؟ میٲنۍ زندگی چھِ گۄڈٕنِچ پیٖڑ سانہِ سٲرسٕے بستی منٛزٕے اہلِ حدیث۔ ماشاء اللہ، پتہٕ بنیوس بہٕ، مےٚ سۭتۍ بنے میٲنۍ، گۄڈٕ ستوکٕے چھِ پتہٕ ہٕے، پتہٕ بنے، بنے، وۄنۍ چھُ سون گرٕ سورُے قبیٖلٕے اہلِ حدیث، ماشاء اللہ۔ اسہِ حظ چھِ مسجد لرِ، سۄ کٔر اَسہِ پرٛٲنۍ اکھ وٲے، نوٚو بنوو شاندار تعمیٖر، درسگاہ چھُ، سکوٗل چھُ، عیٖدگاہ چھُ، ماشاء اللہ، وۄنۍ چھُ بہارٕے بہار۔ مگر کتھ چھےٚ ونٕنۍ، کتہِ کرو وۄنۍ أسۍ تۄہہِ سۭتۍ؟ ہے، أسۍ حظ چھِ، تۄہہِ چھو خوش قسمت، مگر اگر یہِ تہِ چھُ افسوٗس کہِ اگر تُہنٛدِس گامس منٛز تہِ اتھ دعوتس پٮ۪ٹھ تہِ لڑٲے لٲجِکھ پانہٕ ؤنۍ، یہِ کۭژاہ فِکر چھِ۔ اگر اتھ بستی منٛز تہِ دوٚپُکھ، ہے، بہٕ نہ حظ چھُسے نمازی گژھان، نہ کیٛازِ؟ اتہِ اہلِ حدیث۔ یہِ چھِنہ افسوسٕچ کتھ؟ لہذا اللہ تعالیٰ کٔرِنو آباد، سون دیٖن دُنیا کٔرِن آباد، آخرت کٔرِن آباد۔ اے رۄبا، وۄنۍ چھِ دُنیا تہِ کر سون آباد، مگر عظیٖم چھُ یِہوٚے، سٲنۍ جاے گژھِ آسٕنۍ جنت الفردوسس اندر، نصیٖبس تھٲوزِ حوض کوثرٕچ تریش، از دستِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ۔